السلام علیکم۔ شیٚیِمہِ جمٲژ باپتھ کٲشُر۔ عنوان چھُ پرٛونٛسہٕ پٮ۪ٹھ چِٹھۍ۔ گوٚبرو، آز اَسہِ مۄکلو پٔرِتھ یہِ، تہٕ آز لیکھو أسۍ سوال۔ گۄڈٕ کَرو أسۍ لفظ تہٕ معنی۔ تہٕ صفحہ نمبر چھُ 50 تہٕ بیٚیہِ 51۔ لفظ تہٕ معنی۔ دُپاسے، دۄن طرفن۔ گوٚگوٗس، پان الوُن ترٛٲوِتھ نژناوُن۔ کۄچھ، کھۄن۔ نُندٕ بون، خۄش یُن۔ عٲن تہٕ غٲن، برابر ہیوٗوُے۔ موسیٖقار، موسیٖقی زانن وول۔ دوٚیِم سوال، جواب لیکھِو۔ سجاد حسین کیٛازِ چھُ پرٛونٛس گوٚمُت؟ سُہ کیٛازِ گوٚو پرٛونٛس؟ گوٚو گۄڈٕنیُک سوال۔ اَمیُک جواب چھُ گوٚبرو، سجاد حسین چھُ پننِس مامہٕ ٹٲٹھِس سۭتۍ پرٛونٛس سال کرنہِ گوٚمُت۔ دوٚیِم سوال، پرٛونٛسہٕ کیٛاہ وُچھ تٔمۍ سڑکہِ دُپاسے کُلٮ۪ن پٮ۪ٹھ؟ پرٛونٛسہٕ وُچھ تٔمۍ سڑکہِ دُپاسے بے شُمار راتہٕ کرٛٲو کُلٮ۪ن پٮ۪ٹھ گوٚگوٗس ترٛٲوِتھ۔ ترٛیٚیِم سوال، شادرا شریٖفس منٛز کٔمۍ سٕنٛز زیارت گاہ چھِ؟ شاردا شریٖفس منٛز چھِ حضرت سید غلام شاہ بادشاہ سٕنٛز زیارت گاہ۔ ژوٗرِم سوال، رازویرِ پٮ۪ٹھ کوتاہ دوٗر چھُ شادرا شریٖف؟ رازویرِ پٮ۪ٹھ چھُ شادرا شریٖف 34 کِلومیٖٹر دوٗر۔ پوٗنٛژِم سوال، حضرت شاہ اسرار صٲبنِس آستانس کتھ جایہِ چھُ؟ حضرت شاہ اسرار صٲبنہِ آستان چھُ کشتوارس منٛز آباد۔ ترٛیٚیِم سوال، درست کٔرِتھ رلٲیِو، درست کٔرِتھ رلٲیِو۔ شہباز رازویٖر اوس رازویٖر روزان۔ جانباز کشتواری چھُ کشتوار روزان۔ ترٛیٚیِم چھُ اَتھ، رِسا جاودینی چھُ بدرواہ روزان۔ ژوٗرِم چھُ اَتھ، وفا بدروٲہی اوس بدرواہ روزان۔ باقی وسلام۔